اَن سا جوٗس مال، جوٗس مال، جوٗس مال۔ جوٗس مال، جوٗس مال، جوٗس مال، جوٗس مال، جوٗس مال۔ وَل سا اَن سا جوٗس مال، جوٗس مال، جوٗس مال۔ یِمو ژھانٛٹہٕ والیو کیٛاہ بِنیُن بیٚیہِ طرفہٕ روزِ بدٕنۍ ناو تُلِتھ۔ اَکہِ طرفہٕ چھُ آسان جوٗس وول، بیٚیہِ طرفہٕ چھُ آسان ترٛپال وول۔ نِندرٕچ زۄل چھِنہٕ یِم دِوان کرنہٕ۔ یِمو کیٛاہ بِنیُن أسۍ پسرٕ کھٲلِتھ۔ بہٕ چھَس دَپان، دِمو کٔمِس أکِس ژھانٛٹہٕ۔ اَکھ چھُ آسان گژھنَے تہٕ بیٛاکھ چھُ آسان ووتمُت۔ وَل سا جوٗس مال۔ 2 رٮ۪تھ لاگو أسۍ یِمَن۔ ژوٗنٛٹھۍ پھلٮ۪ن وۄنۍ ڈانٛگ نہ، 2 رٮ۪تھ ژھٕنوکھ وۄنۍ چھٲنِتھ ڈۄنٮ۪ن ہِنٛدۍ پٲٹھۍ۔ تی چھُ یِہُنٛد غرض تہِ۔ یِمن ما چھِ میٲنۍ پتہ؟ تَلہٕ پتہٕ شلہ کوٚرمکھ نہٕ، تیٚلہِ ؤنۍ زٮ۪م نہٕ۔ ژےٚ چھُے ساجہِ ناو۔ کتھ قہرس لگٮ۪س یِمو؟ ہشہِ نشو چھُ۔ یِمے چھِ اصلی یِمن دِوان فتنہٕ تُلنٲوِتھ یِم ژھانٛٹہٕ وٲلۍ۔ دِوان چھِکھ یِمن ژھانٛٹن رۄپیس 200 نہ۔ یوٚت کال پتہٕ دپان اکھ بٲے رٔٹ، بیٛاکھ بٲے رٔٹ، یوٚت کال لڑٲے گژھان۔ وٕچھتھا وۄنۍ جمشیٖدہ، راتھ تام ٲسٕم چٲنۍ موج نا دپان ٲسٕم، ہے وۄنۍ وسکھ نہٕ ژٕ باغہٕ پٮ۪ٹھے، وۄنۍ بیٚہم ژٕ تٔتھۍ، وۄنۍ کٕنکھ ژٕ ژھانٛٹہٕ۔ وٕچھتھا وۄنۍ، راتھ تام اوس تٔمِس کمرس دود، لورِ پٮ۪ٹھ کیٛاہ بِنۍ ٲس سۄ پکان۔ اگر کینٛہہ کٲم آسہِ ہا سنان، تتھ ٲسٕم دپان، ژٕے ہٹا کٹا چھکھ، ژےٚ کیٛاہ گژھی؟ وٕچھتھا وۄنۍ، کوٚپ کران کران کیٛاہ وٲژ سۄ باغس پٮ۪ٹھ ژکہِ رۄپیہِ 10 ہٕنٛدِ موٗجوٗب۔ پانے کیٛاہ ؤٹِنۍ تِم سٲری ژوٗنٛٹھۍ تہٕ دِتِنۍ أمِس گِران وٲلِس۔ وٕچھان چھُکھا وۄنۍ ژٕ؟ پتہٕ چھُکھ نا کتھِ پٮ۪ٹھ آسان دپان، ژٕے چھکھ خراب تہٕ ژٕے چھکھ خراب۔ وٕچھتھا وۄنۍ، بہٕ نے توتہِ گرے درٛایس نٮ۪بر، ژٕ اوسُکھ ونان زہریان ژٕے چھکھ خراب۔ آو یا وۄنۍ سورُے پانے بوزنہٕ؟ ہتا گُلشنٕے، مہ ہےٚ ژٕ ٹینشن، خۄدایے کرِ سورُے سہل۔ مہ آس مےٚ ونان ہورُک تہٕ یورُک۔ اَسہِ لگے بلاے پنٕنۍ کٲم کران۔ تہٕ أمۍ سٕے اوس ماجہِ نہ لۄکچار پانہٕ پٮ۪ٹھ یہِ عادت۔ رُہنہٕ پھوٚل آسہِ ہا، اَہنہِ لگے بلاے مرژٕوانٛگن آسہِ ہا، ٲلوٕ آسہِ ہا، ژوٗنٛٹھۍ چھِ۔ أمۍ سٕے چھُ لگے بلاے بچپن پانہٕ پٮ۪ٹھٕے عادت کُنۍ زٔنۍ کٕننس تہٕ یِم پونٛسہٕ رٹنس پانس۔ نَے تُل وۄنۍ کیٛاہ؟ زن چھے ژےٚ کُنہِ چیٖزٕچ ضروٗرت۔ اَہنہِ خۄدایس مِنت مٔنٛگِتھے ژےٚ مےٚ سورُے تھووُے أنِتھ۔ خۄدایس حوالہٕ چھُس یہِ کالچن تہِ کیلہٕ درجہ در درجن اَنان۔ ژٕ چھکھ نہ دِوان پننِس پانس کُن نظر، ژےٚ کیٛاہ چھُتھ صحت کوٚرمُت؟ اَہنہِ یِم چھِ اَمے سۭتۍ دزان۔ یہِ کیٛازِ گٔے صحتس منٛز؟ أسۍ کیٛازِ روٗزۍ کمزورٕے؟ اَمے چھِ یِم دوران ہور تہِ تہٕ یور۔ ہتو ناو لگیو جمشیٖدو، مےٚ نا ووٚنُے اَمہِ موٗجوٗب کینٛہہ۔ مےٚ ہا وَنیٛاوُے ژےٚ اَمہِ حسابہٕ، ژےٚ ٲسٕے نہٕ یہِ راتھ وَنان۔ ژٕے اوسٮ۪م ہُتہِ وَنان کالہٕ، دَپان اوسٮ۪م مےٚ ٲس وَنان موج یِتھ پٲٹھۍ، یہِ ؤژھ نہٕ وۄنۍ باغہٕ پٮ۪ٹھَے، یہِ بیٚہہِ وۄنۍ اَتے چھانٛٹہٕ کٕننہِ کینٛہہ تام۔ وٕچھتھا وۄنۍ، أمِس کۭژاہ چھِ پَنٕنۍ نیت خراب۔ اَمے سببہٕ ٲسے وَنان، ژٕ چھُکھ مےٚ آسان دَپان ژٕے چھَکھ خراب۔ وۄنۍ آو یا ژےٚ سورُے پنٛنٮ۪ن أچھَن برٛونٛٹھ کَنہِ۔ وٕچھ، اَدٕ ژٕ تھایَکھ تیٚلہِ تہِ مے خبر کیٛاہ کیٛاہ لٲگِتھ۔ اَمیو چھَس بہٕ ترٛۄدِ أنۍمٕژ، مگر وۄنۍ نَو چھَس بہٕ وَنان کٲنٛسے خۄدایَس وَرٲے۔ بہٕ ہا چھَس وۄنۍ خۄدایَس منٛگان، خۄداے دِیِن أمۍ سٕے ہدایت۔ باقٕے نہ اوس کُنہِ کُے۔ یہِ چھَوٕ تۄہہِ موج کِنہٕ یہِ چھِ بدل کینٛہہ بلاے؟ اگر یہِ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ تہِ آسہِ نا، یہِ دَپہِ مےٚ چھُو چھانٛٹہٕ تھٲومٕتۍ وٲلِتھ، گۄڈٕ یِمہو بہٕ تِمَے کٕنِتھ، اَدٕ ترٛٲیِو مےٚ قبرِ منٛز۔ تِژھو چھِ یہِ وٕچاپھ۔ تَے تُلہِ، مےٚ حظ چھِ سٲرٕے پتہ کُس کیٛاہ چھُ کران۔ نَے مےٚ چھا کٲنٛسہِ ہٕنٛز وننٕچ ضروٗرت؟ مےٚ چھَنہٕ نتہٕ پتہ یِم کیٛاہ چھِ اَسہِ پٔتۍ کِنۍ آسان کران۔ تہٕ ٲخرس پٮ۪ٹھ حظ چھُ موج آسان موجی۔ موج نَے ییٚژھِ لگے بلاے اولاد سُنٛد بد کینٛہہ۔ ژٕ تہِ حظ چھکھ وۄنۍ زیادَے زیادَے ونان۔ ٲخرس پٮ۪ٹھ حظ چھےٚ موجی، مےٚ کتہِ گژھِ یوٗتاہ برداش؟ وۄنۍ چاہے سۄ خراب چھِ یا ٹھیٖک چھِ، یہِ حظ چھُ پتہٕ ییٚلہِ انسان بٕڑان چھُ، أمِس چھُ پتہٕ لگے بلاے کم کم دٮ۪ماغ آسان۔ ادٕ سۄ چھِ وٕنکٮ۪ن شُرۍ دٮ۪مٲغی منٛز۔ ییٚلہِ پتہٕ انسان بُزرگ چھُ آسان، أمِس چھُ پتہٕ آسان شُرۍ دٮ۪ماغ۔ ژَے وٕنکٮ۪ن چھکھ اصل خۄدایس حوالہٕ دٮ۪ماغ دارٕنۍ۔ ژٕ نَے گٔژھکھ یہِ کلام کرٕنۍ۔ اہے رووٕے کتھ کُن ژےٚ؟ نیرِ مٔے ہےٚ ژٕ ٹینشن۔ یِم پونٛسہٕ تتھ یِن تِمے گٔے تٔمۍ سٕے۔ ژےٚ ہاے دِمے بہٕ صُبحن رۄپیَس 1000۔ وٕڑا شٲہی۔ وۄنۍ ہے ژےٚ ٹینشن چھُے تہٕ۔ شُکُر بَنی تٔمِس رۄبَس کُن۔ اگر اِنسانَس عٲرقٕے ووٚتھ، مگر رۄپیَس 700 وٲلِم گَرٕ آز۔ آز ہاو أمِس غنیَس، بہٕ تہِ چھَسا پانَے کٕنان چھانٛٹہٕ کِنہٕ کِہیٖنۍ۔ آز ہاوَس۔ أمِس اوس زہرٮ۪تھ باسان، ساڑِ چھِ وۄنۍ مۄکلیمٕژ، یہِ چھِ پیٚمٕژ۔ یہِ گژھِ نہٕ وۄنۍ باغس واغس پٮ۪ٹھ کِہیٖنۍ، مگر أمِس ما پتہ، 700 رۄپیہِ أنۍ مےٚ گرٕ۔ أمۍ نَے غنی کھٔرۍ 7 رٮ۪تن آسن 700 زیٖنمٕتۍ۔ اَدٕ کتہِ زینہِ أکِس گٲنٛٹس؟ وۄنۍ کیٛاہ تارِ أمِس گُلشنس فِکرِ؟ یہِ ٲسا دپان زہرٮ۪تھ، بہٕ گژھٕ ژھۄپہٕ کٔرتھٕے باغس پٮ۪ٹھ، بہٕ ونے نہٕ کٲنٛسہِ۔ أمِس ما چھِ وُنہِ پتہ؟ وُنہِ چھِ ساجہِ یتھ گرس منٛز زِندٕ، بہٕ دِمہٕ نہٕ کٲنٛسہِ وۄٹھ کڑنہٕ۔ ہتے کیٛاہ ہے ساجہ؟ نَے ژےٚ دِژٕتھ صُبہٕ پٮ۪ٹھ ژھٮ۪پٕے۔ بے گبریووُس گرِ۔ بہٕ اوسُس أکسٕے أکسٕے ونان، سۄ کوٚت گٔے تہٕ سۄ کوٚت گٔے۔ پتہٕ ووٚنُم اکھتُے ییٚمۍ گُلشنن بِچارِ، نتہٕ بہٕ باورٕ گٔیاوُس۔ مےٚ دوٚپ، خبر کتھ اندس گٔیہِ، خبر یژھانٕے چھُ یا کُنہِ جایہِ ما گوٚوُے پریشر ویشر ہاے تہٕ ؤسِتھ پٔسِتھ ما کُنہِ جایہِ۔ اہن، ژےٚ نے کنن میانٮ۪ن تہِ کٔرٕتھ خبرٕے، توتہِ ؤنۍ زِ ہا۔ بہٕ گژھے ہُکنتھ یُکنتھ۔ کیٛاہ گوٚوس، کیٛاہ یوٗتاہ چھُے ژےٚ یِمن رۄپین ہُنٛد؟ رۄپیو چسکہٕ ہاے اوسُے ژےٚ گۄڈٕ پٮ۪ٹھٕے۔ بہٕ حظ چھَس دَپان، تور تہِ مہ نِکھ ژٕ رۄپیہِ سۭتۍ۔ اَہَن تورے پَتہٕ کَفنہٕ زٔٹ أڑ نِوان اِنسان سۭتۍ۔ بٔلۍ ییٚتہِ دُنیاہَس لاڈ لاڈ آسان۔ وۄنۍ وَن تہٕ، وۄنۍ کَتہِ ٲسٕکھ ژٕ؟ وۄنۍ ما گوٚوُے کُنہِ جایہِ پریشر ویشر ہاے؟ مےٚ چھُ وۄنۍ پَتہٕے، وۄنۍ چھُ مےٚ چانہِ کھرٛٮ۪کہٕ بوزنہِ۔ وۄنۍ آسی ژےٚ کَمرَس ہُہ چیٖز تہٕ یہِ چیٖز گوٚمُت۔ اَہَن ییٚلہِ نہٕ بِہِتھ تہِ چھُے لَگان کُنہِ جایہِ، بِہزِ ہا گَرِ۔ ہتو غنیہ، غنی ششتٕرا، ژےٚ چھُے باسان زہرٮ۪تھ ساجہِ ٲس دربٕدر نژان۔ تو بہٕ ہا ٲسٕس باغس پٮ۪ٹھ۔ مےٚ ہاو تھٲے سٲری چھانٛٹہٕ ؤٹِتھ۔ مےٚ ہاو دِتۍ أمِس گِران وٲلِس۔ یہِ ہاو اوس دِوان بِچور 60 رۄپیہِ کرٛیٹس۔ اہن وَنیٛامی، دیہوس دوا دوا، یِمو دَرِہَنٮ۪م ژوٗنٛٹھۍ۔ ژٕ چھُکھا مانان؟ ژٕ چھُکھ دَپان یِمن چھُ گژھان پَتہٕ لیٚدریٛار ہیوٗ۔ تِم چھِ مۄکلیمٕتۍ ژوٗنٛٹھۍ ؤسۍ پٮ۪تھ۔ وۄنۍ دِتِم أمِسٕے أمِس جوس وٲلِس۔ مےٚ أنِم رۄپیَس 700 آیہِ تِمن، وۄنۍ أنِم پانسٕے سۭتۍ یہِ۔ یہِ دروازٕ تھٲیزِ ہا بنٛد۔ یہِ ہاو آسی مۄنگرانٹس بوزان یہِ گُلشن۔ یہِ ہاو چھُ آسان دروازسٕے نِش کَن دِتھ۔ یہِ ما چھُ آسان میون کینٛہہ وَنان؟ تھاو گۄڈٕ یہِ بنٛد، وَلہٕ بہٕ ہا وَنَے پَتہٕ۔ ہَے افسوس، ہَے افسوس۔ دَپان یِمن گرن منٛز زنان راج چھُ آسان، تِمن گرن منٛز چھُنہٕ مردن ہُنٛد چلان، چاہے پتہٕ مرد کیٛاہ کرِ تہٕ کیٛاہ نہٕ کرِ۔ اہنہِ رووٕے کتھ کُن ژےٚ؟ مےٚ حظ چھُ ژےٚ پٮ۪ٹھ پوٗرٕ بھروسہٕ، ژےٚ آسٮ۪تھ کُلۍ پٮ۪ٹھٕے وٲلمٕتۍ تہٕ دِتمٕتۍ آسنَس۔ تۄہے لوگہوس بہٕ قہرس، قہرسے لوگہوس۔ تۄہہِ سۄ ہاے گُلشن نٮ۪بر کُنتھ بِہِتھ، سۄ کتے بوزِ؟ کم چھُتھ ژےٚ اورٕ رۄپیہِ لمہٕ اوٚنمُت؟ وۄنۍ بوزِ سۄ رۄپیَس 700 چھے وٲلمٕتۍ تہٕ وۄنۍ کھیٚیہِ نہٕ سۄ پتہٕ کالچن بتَے۔ وۄنۍ کھسہِ نا بیٚیہِ زوٗن اختابٕے صُبحن۔ ژےٚ چھِتھ رۄپیَس 700 أنۍمٕتۍ۔ دَپہِ اِنسان بس، 7 ؤری نیرنی۔ کٔڑِہکھ ما بیٚیہِ رٮ۪تھ جوڑا ییٚتہِ؟ بٔلۍ چھکھ پننِس پانس تہِ پننِس زُوس تہِ کران عذاب۔ پتہٕ ییٚلہِ پونٛسہٕ چھکھ انان، پتہٕ چھکھ یا گژھکھ ڈاکٹرس نِش یا ژھٕنکھ ہوٚتٮ۪ن کُنہِ جایہِ دٲرِتھ، یِتھ پٲٹھۍ اوترٕ۔ ہتو تھاو تو وۄنۍ، اورٕ چھُکھ نہ ژٕ، بابہٕ چھُتھ لوگمُت بٔلۍ ناکہٕ پاکس پٮ۪ٹھ۔ ژونٮ۪ن چھُکھ نہٕ انان کُنہِ طرفہٕ۔ ژٕ پر شُکُر، شُکُر پر ژٕ میٛانی رۄپیَس 700۔ وۄنۍ کتہِ أنِم تہٕ کیٛاہ کوٚرُم؟ أنۍمہ کِنہٕ کِہیٖنۍ نہٕ؟ رَٹہٕ، نیوٗ 200 ژٕے۔ نیرٕ، اَنہٕ تَموکھ، ژٕ تہِ ہاو چھُکھ آسان أکسٕے أکسٕے وَنان، "تَموکھ دامہ دِیِو، تَموکھ دامہ دِیِو۔" ژےٚ ہاو مۄکلووُتھ تٔمِس حبیب کھٔرِس تہِ تَموکھ چٮ۪تھ۔ سُہ ناو چھُ وۄنۍ ہٲبتہٕ سۭتۍ اَنان تہِ۔ تٔمِس ییٚلہِ پَتہٕے ٲس بہٕ چھُس اَکہِ طرفہٕ اَنان تہٕ بیٚیہِ طرفہٕ چھُ غنی کھوٚر یِوان تہٕ چٮ۪وان۔ رَٹہٕ تھاو دۄنوٕنی ہَتَن أنِتھ۔ اَتہِ یو نیری رٮ۪تھ کھنٛڈ اَصٕل۔ اَصٕلو نیری۔ اگر ژےٚ آسی نی، ژٕ چھُکھ تھاوان اَپٲری ژھۄپہٕ کٔرتھٕے۔ وَننَے چھُ۔